الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: هن لباس لكم وأنتم لباس لهن. وقال تعالى: فانكحوا ما طاب لكم من النساء. وقال النبي صلى الله عليه وسلم: تنكح المرأة لأربع: لمالها ولحسبها ولجمالها ولدينها. فاصبر بذات الدين تربت يداك، أو كما قال عليه الصلاة والسلام: اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب. العالمين الله تعالى سكون سن بشمار حمد سنة شكر يم وحده لا شريك رب كائنات تحت اس مسلمان از يت مختصر مگر اهم مجلس اندر پانون يكوٹ جمع کر الله تبارك وتعالى کرن تهون تي رب کرن سوم سمون تي يت جاي پنن دربار قبول بشمار درود و سلام اسن جناب محمد رسول الله صلى الله عليه وسلم هن پر یمو یت امت اسلام بی دین اسلام واتلو حمد و سنت درود و سلام پد تو اس سے بچو ہوئی کہ نس یت خواد بھائی نکھوچ مجلس اندر یا نکھوچ مجلس اندر چھس ہوئی کہ نس مجتمع سیری یہ مجلس گرچ لیٹی چھ مگر مجلس مزن چھ میں باسن سکو یہ خود بے نکاح چھ کرون زیادہ پہم ایسی سمجھنے چھ کوشش نا چھ ونستان ساس واد خود بے نکاح بوز میں توی تھا بو امید انشاءاللہ یہ تیا تی افراد تو یت مجلس اندر بہت چھو تو رجو بڑ حساس یہ من کیسن منٹن مز بالخصوص یمس سنس عزیزس ونکس نکاح چھو امس روزن بڑ حساس یم امس گوا ز چن آئی تم تہ روزن بڑ حساس ناو ہن چھ مے ضرورت کی کور ہند طرف یس ونکس وکیل یا ولی چن آو سو چھ سانی ہمشیر سن بوئی چونکہ والد صاحب اس حیات مگر یتھی اجل واتان چھ روب چھ پان سن بلاوان ابتدا سی مز کرو دعا اللہ تعالیٰ کرن سانی ہمشیر سنس بھائی سنس والد صبس درجات بلند رب کرن تمس مغفرت تم سنس قبر تم سنس لحد کرن پرنو رب کائنات اس ونو کی مجلس مز موجود آسیا تا الگ رونق آسیا مجلس مز اگر موجود آسیا الگ رونق آسیا یس تم چاشنی تو محبت یا رشتہ سکن آسیا تات آسیا الگ اک لطافت مگر چونکہ اس تھو اللہ تعالیٰ سنس ات تقدیر اس پڑن ایمان کہ ربن اس مقدر تو مت یتوی ربن اس یدوی تو مت اجل دنیا اس مز یمس یتا زندگی چھ تم چھ دیتا گزارے یتی جو ور وچھو کہ یم تے وکنس حیات چھ رب کرن تمن حفاظت اور یم یم دنیا درامت اللہ تعالیٰ کرن تہن درجات بلند بے کرنت مغفرت یمن شن نفرن چھ روزن بڑ حساس یمو چھ پنن ہمشیر سن طرف زگاوا چلمت اور ماشاءاللہ تمن مزن چھ اسے اخ اللہ تعالیٰ کرن یمن تہ رحم یا بیار چھ اسے اللہ تعالیٰ کرن یمن تہ حفاظت البتہ یم تو ونی باقی چھو چاہے تم میس عزیز یار دوس آن تمن تہ روزن حساس تکیاز لاسٹس یک کاغذ دستخط کرون یمو شیو ورائے حاضرین مجلسوں مز تو چھو سری حاضرین مجلس چھو ناز
تُہۍ چھِو سٲری یَتھ جایہِ مجلس منٛز موٗجوٗد، ییٚمِس بہٕ آلو کَرٕ تٔمِس چھُ یَتھ کاغذَس کَرُن دَسخت، مگر یَتھ کاغذَس کَری نہٕ تیٖتِس کالَس دَسخت کانٛہہ ییٖتِس کالَس سُہ میٲنِس أکِس سوالَس جواب دی. گوٚو أسۍ روزو خۄطبہٕ نِکاحَس منٛز مُکمل یَتھ کُن دھیان تھٲیِتھ، تاکہِ أسۍ کَرو خۄطبہٕ نِکاح سَمجنٕچ کوٗشِش. نَتہٕ چھِ وُنیُک تام اَسہِ ساسہٕ واد خۄطبہٕ نِکاح بوٗزمٕتۍ. اللہ تعالیٰ کٔرِنۍ یَتھ نِکاحَس برکت، اللہ تعالیٰ کٔرِن تۄہہِ تہِ حِفاظت، رۄب کٔرِن یَتھ مجمَس منٛز سون سَمُن پَنٕنہِ دربار قبوٗل. گۄڈنیُک چیٖز وٕچھو أسۍ نِکاحُک حُکُم کیٛاہ چھُ. نِکاح یُس چھُ یہِ چھُ طٔریٖقہٕ، وۄنۍ چھُ ژھانڈُن طٔریٖقہٕ کُمن چھُ. طٔریٖقہٕ چھُ یہِ طٔریٖقہِ مُبارک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم. اگر سون عزیٖز وٕنکیٚنَس یَتھ جایہِ نِکاح کرنہٕ خٲطرٕ درٛاو، أمۍ سٕنٛدِس زندگی منٛز آسہِ وٕنکیٚنَس یِہوے مقصد کہِ مےٚ گوٚژھ وۄنۍ اللہ تعالیٰ زندگی منٛز ییٚتہِ یور کامیاب کرُن، اور اللہ تعالیٰ کرِ اَسہِ تہِ ضروٗر کامیاب. وۄنۍ محنت چھُ ضروٗرت، پرٛٮ۪تھ کُنہِ چیٖزَس منٛز چھِ محنت. آز ٲسۍ سٲنۍ کیٚنٛہہ عزیٖز یا سانہِ کیٚنٛہہ ہمشیر آس آز، تِمن ووت یوٗتاہ کال تَیٲری کران کہِ أسۍ دِمو نیٖٹُک ایٚگزام، آز گوٚو کلیر. مُمکِن چھُ تَتھ منٛز آسن واریاہ، مطلب کَہو لَچھو سٹوٗڈنٹو کوٚر شِرکت اَتھ اِمتِحانَس منٛز، لَچھٕے چھُ نیُن دو مِنٹ کے لیے. أسۍ کرو دُعا اللہ تعالیٰ ہَس کہِ رۄب کٔرِن تِمن سارنٕے کامیاب و کامران، مگر سُہ چھُ تیٚلہِ مُمکِن تِہنٛز کامیٲبی ییٚلہِ تِمو محنت کٔرمٕژ آسہِ. یِتھٕے پٲٹھۍ چھِ یِمن دۄن بٲژن ہٕنٛدِ زندگی ہٕنٛز کامیٲبی مُمکِن، مگر ییٚلہِ یِم محنت کرن. محنت چھُنہٕ دُنیٲیی، دُنیٲیی چھُ گوٚمُت اَسہِ رۄبَن آتِنا فی دُنیا حسنا، محنت چھُ وُنہِ کَرٕنۍ دیٖنی اعتبار تہِ. یوٚتام اَسہِ یہِ کوٚر ییٚتہِ یور چھِ زندگی بدلاوٕنۍ، اللہ تعالیٰ دِیِن بدلاونُک توفیٖق. سٲنۍ ہمشیر تہِ چھِ یَتھ مجلس منٛز موٗجوٗد، سۄ تہِ چھِ بوزان، اس کو بھی اپنی زندگی بدلنی، تِکیازِ رۄب چھُ فرماوان سورہ رعدس منٛز فرماوان ان اللہ لا یغیرُ ما بقومٍ حتٰی یغیرُوا ما بانفسہم. اَتھ چھُ علامہ اقبال کران بیان، دَپان خُدا نے آج تک اس قوم کی حالت نہیں بدلی، نہ ہو جن کو خیال خود اپنی حالت بدلنے کا. بدلنا ہمیں ہے. تُہۍ وٕچھو ییٖتیٛاہ افراد چھُو تُہۍ مجلس منٛز بِہِتھ، ییٚلہِ نہٕ تُہۍ وٕنکیٚنَس تہِ بدلنٕچ کوٗشِش کٔرِو، وٕنکی بعد بدلنٕچ کوٗشِش کٔرِو، تیٚلہِ کُس موقعہٕ چھُ اَسہِ ییٚمہِ موقعہٕ بدلٲے یَتھ موقعس پٮ۪ٹھ أسۍ بدلو؟ ہاں، أکِس موقعس پٮ۪ٹھ چھِ أسۍ سٲری بدلان، مگر تَمہِ ساتہٕ سون بدلُن یا نہٕ بدلُن یہِ چھُنہٕ فٲیدٕ دِوان. رۄبَن فرمو سورہ نِساہَس منٛز، فرمُکھ یُس مےٚ مرنہٕ وِزِ توبہٕ کَرِ، یُس مےٚ مرنہٕ وِزِ وَنہِ زُو آسٮ۪س نیران، اَمہِ پَتہٕ وَنہِ پَنٕنِس رۄبَس، رۄب دَپان اَمہِ پَتہٕ وَنہِ سُہ مےٚ، رۄبا بہٕ چھُسے وُنہِ توبہٕ کران، مےٚ کر توبہٕ قبوٗل. رۄب چھُس دَپان یہِ توبہٕ کَرٕنۍ نہٕ بہٕ قبوٗل، توبہٕ چھُ زندگی منٛز کران. یِتھٕے پٲٹھۍ چھِ پَنٕنِس أمِس سٲنِس عزیٖزَس تہِ زندگی سَمبالٕنۍ، سانہِ ہمشیرَس چھِ یہِ پَنٕنۍ زندگی سَمبالٕنۍ. یہِ رِشتہٕ یُس گژھان چھُ، بہٕ چھُس یَژھان کہِ یَتھ رِشتَس گژھِ سُہ گنٛڈ گژھُن یُس نہٕ یَلَے گژھِ، اِنشاء اللہ. یہِ یَلہٕ نہٕ گژھُن، نَتہٕ کۭتیاہ گنٛڈ چھِ آز گژھان آزٕے، مطلب آز چھُ تُہۍ نٮ۪بر اگر نیرو شام پٔتۍ، تِکیازِ شام پَتہٕ چھِ آز کَل سٲنۍ یِم مہراز وغیرہ سٲنۍ رِشتہٕ چھِ گژھان، آز کَل اگر نٮ۪بر نیرو چاہے باے پاسَس پٮ۪ٹھ پَکو یا أنٛدرٕ گیلریو یِم گلیو مٔنٛزۍ پَکو، اکثر چھِ گژھِ گژھان نظرِ آز کُم گاڑِ، نہ حظ آز چھُ نِکٕے یوت، خانٛدرٕ ییٚتٮ۪ن چھُ آز کَل گژھان. کۭتۍ عقد چھِ آز گژھان، کۭتۍ نِکاح چھِ گژھان، مگر کامیاب گژھان کۭتۍ چھِ؟ کۭتۍ چھِ گژھان کامیاب؟ ہَتہٕ منٛز چھِ شیٹھے لٔڑکہٕ کامیاب، ژَتجی چھِ فیل. ہَتہٕ منٛز چھِ شیٹھے کورِ کامیاب، ژَتجی کورِ چھِ فیل. اور یہِ چھُنہٕ رُکان کینٛہہ. یِتھ پٲٹھۍ 2014 منٛز سہلاب آو، سُہ اوس بَڑان بَڑان بَڑان، پَتہٕ گوٚو سُہ کَم. یۄس یہِ اَمِچ پٔرسَنٹیج چھِ نِکاح پھٕٹنٕچ، یہِ چھِ دۄہ کھۄتہٕ دۄہ یہِ چھِ ریز گژھان، یہِ چھُ بَڑان. فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمُکھ تُن کَہَن مَر اَتُل یار بَنہِ. ژور چیٖز وٕچھِتھ اوس یِوان نِکاح کَرُن، کٔژ چیٖز؟ ژور. اَکھ اوس مال، لے مالِہا ولی حسبِہا، بیٚیہِ اوس خاندان تہِ یِوان وٕچھنہٕ، ولی جمالِہا، بیٚیہِ ٲس کورِ ہِنٛز خوٗبصوٗرتی تہِ یِوان وٕچھنہٕ، ولی دیٖنِہا، بیٚیہِ ٲس کورِ ہِنٛز دیٖندٲری یِوان وٕچھنہٕ. یِم مٔنٛزِم یٲرۍ چھِنہ نِکاح کَران، سُہ مٔنٛزِم یٲرۍ یِم چھِ، تِمَن گژھِ نہٕ اِنسان بُرٕ نظرِ وٕچھُن یا اوٚچھوٗت نظرِ وٕچھُن کینٛہہ. رِشتہٕ واٹنٕچ کٲم کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، مگر مٔنٛزِم یٲرِس تہِ چھُ سُے اَدب، سُے اخلاق تہٕ سُے کِردار تھاوُن ملحوظِ نظر یُس اَدب اخلاقو کِردار اوس محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ گژھِ رِشتہٕ کامیاب. نَتہٕ اگر دۄن رٮ۪تھ کٔرِتھ مٔنٛزِم یور چھُ دۄن خاندانَن رَلاوان، پَتہٕ اگر یِہوے مٔنٛزِم یور بیٚنہِ مٲج آسہِ، سُہ کیٛاہ خاندانَن کیٛاہ رَلایہِ سُہ؟ سُہ کۄس کامیٲبی دِی یِمن دۄن خاندانَن؟ مُمکِن چھُ تٔمِس چھُ اَتھ منٛز کہِ پَنُن مَفاد آسان، سُہ گوٚو کَمپٕلیٖٹ، پَتہٕ بَچہِ یوٚت گژھِ تہٕ تُل. اَصٕل چھُ حقیٖقتَس منٛز اَسہِ وٕچھُن یِم زٕ بَچہِ گژھن کامیاب گژھٕنۍ، اللہ تعالیٰ دِنَن کامیٲبی.
نبی صلی اللہ علیہ وسلم فرمو مال اوس یوان وچھنہ خاندان اوس یوان وچھنہ خوبصورتی اوس یوان وچھنہ بیہ اوس یوان دیندری وچھنہ مگر کامیابی چھ یمن ژورن چیزن منز اکس منز سہ کیا چھ سہ کیا چھ سہ چھ دین اللہ تعالی دین اس پالن توفیق دین چھ بڑا یت مجلس منز چھ بشیر احمد فاروق احمد عبداللہ عبدالرحمن عبدالرحیم فیروز وغیرہ یم ساری ناو چھ اس مجلس منز موجود اچھ بوڑ بار وجہ تک سری چھ گیا یت مجلس منز کہن تہ غیر مسلم چھ گا ایون اگر غیر مسلم کا آسے تہ پرواہ اس نے کہ آسان چھ واریاں مجالسن منز چھ غیر مسلم آسان ممکن چھ یل خطبہ نکاح آسے ممکن چھ خطبہ نکاح بوزن پتن ہیک تمن تہ اللہ تعالیٰ ہدایت اچھ سارنی پان ون اخر رشتہ سہ چھ اس رشتہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم مگر یم اچھ مسلمان چھ اس گژھو نہ مسلمان یتن روزن کی اس گژھو مسلمان بننے پتہ مومن بنے تکیاز ربن کور مومنن یالو مسلمانن نہ کی یہ گژھ تاون یاد پرت اک مومن چھ مسلمان پرت اک مومن چھ مسلمان مگر پرت اک مسلمان چھ مومن ربن کور ارشاد سورہ نساء مس یا ایھا الذین آمنوا اے ایمان والو لوگو گویا اللہ تعالی یہ خطاب کرا سو کما چھ کرا با ایمان با ایمان اس مومن ہے صحابہ تکیاز تمنی ایمان والن صحابہ متعلق فرمو ربن اگر ہے چانی امتی یمن لوکن ہو ایمان انن یمن ہز دی ہدایت رب کائنا لوک چھ اخت مراد صحابہ گو یمس لڑکس یا امس سانی ہم شیرا چھ رب فرماوا نکاح کرن خطر درات سر تو دونی چھ مبارک مگر نکاح کرن بروٹ کر جو تو کوشش پان پان کر جو تو داخل یا دین اسمت یا ربن فرمو یا ایوہ الذین ام پتہ کیا شروع فرماو اتقوا اللہ حق تقاتہ کوزن کی مشو اس شاباش اللہ تعالی سوچو اچھ وی کنا سری یت مجلس من موجود یہ شی عبادت یہ شن عادت کی یہ لمحات یہ دہ یا وہ یا ترہ منٹ یہ اس یت مجلس من گزارو میں چھ پانس خبر میں چھ نیت یہ کچھ عبادت اس مغرب عشاء یہ نماز مکل ہوتی وان چھ بے عبادت اس یہ بونی کین گسان اس یا یہ بونی کین گومو چھ تمن تمام کامن اگر تم جو تمن کام تمام کامن چ شو تیلی یہ یہ مجلس کامیاب گس شاز اللہ تعالی بچین اگر یت مجلس مزن کا نقص روز کا کوتا ہی روز باقی کامن کو چ شو تیل تمے ہون میں کہ کھوجو اللہ تعالی اس بے مو کھوجو گس رشتہ دار ناراض ہونا ہے ہونے دو ماس پوف مام پتر وغیرہ یم گتا ناراض اس کو ہونے دو اچھ کوشش کرن اس گس ناراض گسن حضرت اللہ جل شانہ کیس رسول اللہ صلی اللہ علیہ وسلم فرمو لا طاعت لمخلوق فی معصیت الخالق اگر چا خاندرس پڑن پتر سوز غیر شرعی کام مینت ماسی ہنس تو پافی ہنس غیر شرعی کام مینت ماسی بنان کہ چکا سکام خاندرس مجھے اس نے جائزے شئی پاچ چک سو ماسی ان مانا نبی صلی اللہ علیہ وسلم فرمو سکام ارزیانو تی کنشن مانا یت کان مزد خلق سوز نافرمانی ہے گویا ہو کیا کچھ خاندرس مجھے کوشش آسے أمس ساني همشير رضي كامية بيتيل يلي الدين اسمزن عايز يمس سنس عزيز رضي كامية بيتيل الله تعالى يلي الدين اسمزن عايز دين طهد تتميت دين فالن بتوفيق رب قائنا اخر واطو اس دين سيبر انشاء الله کیونکہ قیامت تب تک نہیں آئے گی قیامت یہ نہیں تھی تسکالس یہ تسکالس نے یہ دین فی ایک اس گاس مزن داخل کر رب قائنا صبح گرن مزن نائی بج وطن والیم چھ صبح گھر مزن دہی بج بستر تولن والی اس گھر میں بھی دین کو داخل ہونا مگر تم ساتن آئے سو وقت واپس یون وقت آئے نا تم ساتن وان یہ گھر وول اے اللہ میں دے صبح اکوئی دو بہا ہوئے چاہ اکیس دو اس مجھ کلسا عمل کر دو رب فرمائیس اب وقت ختم ہو چکا وقت آئے تم ساتن مقلی ہوت گویا ضرورت چھ میں عزیز و سانی و بزرگو اچھو یہ دین سمجھن اچھو دین اس پر مکمل عمل کریں اللہ تعالی دین ایمن عمل کرن توفیق یہ تو چھو لڑکو موجود امی چھن کنسی وکیل سن ضرورت کیا بلکہ امی چھو دون گوان ضرورت کس کچھو گوان اس آپ چھو شیر آزامت رتر سب تو بیچ ایسی امی کچھ اس یم زگوائیم چھے یمن دون گوان متعلق اگر بھی یوان یمو آسن یمی مائٹی سورای واریا مجالس اٹینڈ کریمس یم بحثی تی وکیل تی بحثی تی گوان تی یا خواد بینی کچھ مجالس آسن یمو اٹینڈ کریمس زمدری کیا چھے یمن دون یمن دون کیا چھے زمدری یہ تو چھو کوری ہوند ایسی بروئی اگر کوری ہوند والد سب زندہ ایسی اللہ تعالیٰ کرنس مغفرت سو ایسا پانے تھی کہ ایسی منو دین خبر
تم اس اللہ تعالی قران و سنت سے گڑے نہ وجھ اور یمن یس یہ کم قبیل چھو تو یت جائے وچھان یت تا معلم یت چھ یمن چھ اللہ تعالی قران و سنت چھ یری کرمس یمن چھ قران و سنت سے مال مال کر مت رب کائنات یت یوت کنے برکت رب کائنات یت چھو محترم سہیل صاحب ایمس چھ زگوا پنی ہم شیر سن طرف آپ چھ اسی محترم یہ ہاس تہ بیچ اس بیا ہاس سہیل صاحب اس گس پائے اسن مے کو ذمہ داری چھ مجلس مز اسن برو نت اگر سہیل صاحب مجلس مز ان صاحب ایمس اس پانس پائی مے کیا چھ اندر کن کار تیل لگ نہیں وکی کہ یہ گس تاون یار اس بیا چھ سی کات ونا تہ کیا چھ اس چھ یمن مجالس مز ان اسان مگر اچن اسا خبر اچن دال اچن دینک دال تہ پائے اسن اچن اسلامک الف تہ پائے اسن مگر اچھا ماشاء اللہ ٹھاٹ باٹ سان بڑ پنکچوئل بڑ پرسنلٹی آسان مجالس مزے آسان بحثیت وکیل تحثیت گوا پی ذمہ داری سے نا انصافی کریں کی اگر نا یہ لڑکہ موجود آم سن طرف آئے وکیل وکیل کورٹس مز وکالت کر تیل یل تم وکالت پورمت آسان یت وکالت مز نس پورمت آسان نا کہین سہ توت ثنان بیل بانن مزر پہ زان سہ دپان نا ول کہ مے وونک تو بہ تیار یوت بزرگ موجود اگر نا بہ غلط آس بس بار بار یہ کت ونان دپان بروٹ کال یل کنس نا ونان یا بچس روز تا وکیل مے تمس بچس یا بچی سہ اس تمس انکارے کر نا بایا بہ نا بہمانی کی دپان اس پہ یور کور مول یا گور مول اتنا چھ زیادہ ٹھیک کرن کی مولی صاحب ونی قبول یا ثمنس ثمنس آ مے چھ قبول اور اسی جواب دیا تو تام اس ٹھیک اگر مے سہ تیتھ یوتن پرسیو قبول چھا سہ اس ٹھیک مگر دپان اس اندر کن مولوی صاحب سہ دعائے کنت بوزن سی سہ مے یاد برابر سو کیفیت آج یمس تھی ونان وکیل روزن سہ وکیل آسان آج یمس تھی ونان گواہ روزن سہ گواہ آسان مے یمس گواہس مز باسہ کہ یہ گواہس قابل کی بہ کر سہ مجلس مز رٹ اور مے اتنا حق رکھ دوں نت بروٹ کال اس کٹھن مز بروٹ کال کس کٹھن مز نکاح پڑھا آج الحمد للہ مجالس آسان بجے بروٹ کال اس کٹھن مز مولوی صبس نوان بیس لڑکی ہند طرف تر نفر آسان لڑکی لڑکے سند طرف تر نفر تر تر کس گئے شی شت اک گئے ست مولوی صب ہم اندر کن کر دروازہ چٹکی اور اتن دان نبر کن دپا سون عزیز ہے بہت بوزا مے تہ کل کت خاندر مے تہ کل کت نکاح بہت بوزا مولوی صب ونان کیا دپان اس ہس تو ہوش اتھ نکاح وی اور نا اتھ دین ژے بوز اس آئی ونس تم دین نشن دور ہی کرنا مغربی کلچرس کن گئی قریب دین نشن گئی دور پتہ اس یہ لڑکی ہم دپان نبر کن اہن تیل کیا کر تم اگر تھی اور تھی اچھن دان کیس پہ نبر کن دپان گس بن کن یہ گیون ویون چلان تان تان گو سوئی گو اسن خر کان مزن کڑان بوئی کان مزن اسن تراوان گویا مسلمان یوت نہ تیوت کرنے کوشش اور وقت وات یو تی یت وقت تہ یو سعودی عربس مز اگر تھی وچو تک اڑین نکن مز کارڈ وچان باضابطہ ٹھیک تک بتاقا وچان بتاقا ونان آئیڈینٹی کارڈس تاز یت رود نو بھروسے مے کیا پتہ اس وکیل آو یہ واقعی وکیل کن یہ حواسے مز آمت مجھے کیا پتہ سب سے پہلے وقت وات امس مولوی صبس پہ یمن شین نفرن کارڈ تک کر کارڈ پی چک کر تاز یل وکیلس پی اس مے کس کم ونکس کت پہ آئی مس رینا واری تیز ونکس آئی رینا واری پہ اگر نا لڑکہ آپ سیت آم چونکہ امس وکیل سن ضرورت کی پانے بہ پس امس ون اگر وکیل آیا اگر وکیل یہ لڑکہ سند طرف تمس کیا گھر نیرن برو کر تلس مے ویو تھی شباش اگر وکیل یہ نکاح پڑے تمس کیا گوڑ کر تمہ اجازت منگو تمہ لڑکس ون کن تمس اجازت منگن یوت مگر یہ نکاح پڑنے تمہیں یم سات تم مجلس مز اسان تم دپان ون لڑکس کت وکیل مے لڑکہ سند آو لکھ وکالت نا کرنے وکیلس تب شخص دان جواب دپان مولوی صاحب اچھے پانچ ٲٹھ آمت لکھو نا اکا پانچ ٲٹھ چھ آمت نکاح پڑنے اکا لکھو سا اچھا مس امیک مطلب گو گواہ تہ پانے ژارن تیل مے تہ مز کس سہ یہ مے نیرن وز بچس پرس چون رشتہ پھلن بچی ستن گا دپان بڑا چڑا کہ ماشاء اللہ کوٹا ووٹا ہاں سدرا ودرا اس لگت بیس یزار تھو مستوراتن کھورو بن تمس تہ کھورو بن مردن اس گڑو ہور تھو یزار یہ مرد کر زنان ہم زنان کر مردن اور یم سات مے امس ون تہ مزن کھان یم زن پنہ گھر بچس پرس دپان اس ٹھو مز نشن تقریبا پرسمت کنس بیس تم ٲٹھ کلو میٹر گھس آمت نکاح پڑھ تک نکاح اگر پگہ کور مول یا گبر مول کر ربس دعا پروردگار مے اوتر نکاح کور ات کیاز گئی نہ کامیابی رب فرمایس
ژےٚ کٔرٕتھ نہٕ اتباع تہٕ فرما بردٲری تتھ طٔریٖقس یُس طٔریٖقہٕ ژےٚ دِتُے محمد رسول اللہ صلی اللہ علیہ وسلم. نِکاح چھُ کرُن قۄرانہٕ سُنت مُطابق, اللہ تعالیٰ دِیو کامیٲبی. أسۍ تہِ کرو رۄبس کُن دُعا, اللہ تعالیٰ کٔرِن یتھ نِکہس تہِ کامیاب, تۄہہِ تہِ کٔرِن کامیاب رۄبہِ کاینات, یہِ سورُے مجمہٕ دِیِن, یہِ سورُے مجمہٕ کٔرِن پنٕنہِ دربار قبوٗل رۄبہِ کاینات. محترم کیاہ چھُ اسہِ یِمن اسمِ شریٖف, شوکت حسن, شوکت حسن صٲبس کرٕ بہٕ گُزٲرِش کہِ أمۍ سٕنٛز زندگی لگہِ بڑِ انشاء اللہ. یۄس زن یہِ وِرگٔمٕژ ناو چھُنا اوٚتامَتھ آسان, اتھ وِرگٔمژِ نایہِ تہِ دِی تار رۄب, مگر شرط چھُس ییٚلہِ پنٕنۍ نیت خالِص کرِ, ییٚلہِ پنٕنۍ نیت خالِص کرِ. اتھ معاملس منٛز ییٚمہِ ساتہٕ یہِ نیت پنٕنۍ درست کرِ نِکاحس منٛز, اے اللہ بہٕ اوسُس نِکاح برونٛٹھ دٔچھُن کھووُر ژلان, وۄنۍ چھُس بہٕ نِکاح کران بس ییٚمہِ غرضہٕ میٲنۍ زندگی بنٲے زِ پاک و صاف. رسول اللہ صلی اللہ علیہ وسلم فرمو, صادق المصدوق پیغمبر چھُ علیہ الصلوۃ والسلام, فرمُکھ رۄب کرِ أمِس لڑکس ضروٗر مدد. وۄنۍ چھِ أمِس لڑکس مدتٕچ ضروٗرت, شوکت صٲبس چھِ مدتٕچ ضروٗرت, اوتانۍ اوس یہِ کُنُے زوٚن, وۄنۍ کٔژ گژھن یِم گٔیا کِنہٕ وُنہِ چھِ گژھنے, وُنہِ چھِ گژھنے, یہِ کُس وَنان گٔے وُنہِ چھِ گژھنے, تِکیازِ ایجاب قبوٗل چھُ وُنہِ کرنے. واز پرنہٕ سۭتۍ چھُنہٕ رِشتہٕ گژھان کینٛہہ, یہِ گژھِ تھاوُن یاد. خۄطبہٕ پرنہٕ سۭتۍ چھُنہٕ رِشتہٕ گژھان کینٛہہ, خۄطبہٕ پرُن چھُ مُستحب, پرو سوا پرو نہٕ گۄناہ چھُنہٕ کِہینۍ. اگر یتھ نِکاحس منٛز شرط چھُ سُہ چھُ ایجاب قبوٗل. ییٖتِس کالس لڑکی کرِ قبوٗل, ییٖتِس کالس نہٕ لڑکہٕ کرِ اقرار, تیٖتِس کالس ما گژھِ رِشتہٕ, وُنہِ چھُ یِمن رِشتہٕ کرنے. گویا یِتھُے یِمن دۄن بٲژن ایجاب قبوٗل گژھِ, اَمہِ پتہٕ کرِ ییٚمِس لڑکس برکت رۄبہِ کاینات. شرط چھُس پنٕنِس دِلس منٛز تھایہِ نِیت, مےٚ گوٚژھ اللہ تعالیٰ پاک و صاف بناوُن, رۄب بنٲے نس پاک و صاف. بیاکھ یُس نِکاحس منٛز یاد چھُ اسہِ تھاوُن چیٖز, سُہ گوٚو رسول اللہ صلی اللہ علیہ وسلم فرمُک, اِذا تزوجل عبد فقد استکمل نصف الدین, ییٚلہِ بنٛدٕ چھُنا نِکاح کران أمۍ سُنٛد نٮ۪صف دیٖن چھُ مُکمل. کوٗتاہ ییٚتہِ کۭتیاہ فرض چھُو تُہۍ ماشاء اللہ, ییٚتہِ چھِ یوٗتاہ کوٚٹ چھُ, یوٗتاہ حال چھُ یہِ بٔرِتھ, یتھ منٛز چھِ اکثریت تِمنٕے ہٕنٛز یِمن نِکاح کٔرِتھ چھُ, چھُنہٕ حظ کٔرِتھ. اللہ تعالیٰ دیٖنو تۄہہِ نِکاحس منٛز سکوٗن, رۄب دیٖنو نِکاحس منٛز قرار. تِکیازِ اگر بہٕ شریعتس منٛز چھُ قٲیدٕ اکھ دَپان لِل اکثری حُکم الکُل, لِل اکثری حُکم الکُل, دَپان زیادٕ یتھ کُن آسان حُکُم چھُ تُکنُے گژھان. اکثر چھِ دِوان یِہے گارنٹی, اکثر دِوان یِہے دٔلیٖل, دَپان مولوی صٲب سکوٗنا وکوٗنا چھُنہٕ کینٛہہ, ییٚتہِ پٮ۪ٹھ نِکاح کوٚر سکوٗن چھُنہٕ اَسہِ وٕچھمُت کینٛہہ. بہٕ تھاوٕ اُمید اِنشاء اللہ یِم زَن یَتھ مجمَس منٛز آسن یِمن آسہِ سکوٗن چھُو حظ, تِکیازِ اگر نہٕ تُہۍ ؤنِو سانہِ مستورات چھِ بوزان. اگر یِمن مستوراتن منٛز ییٚتہِ کانٛہہ پَنُن بٲژ اوس تہٕ تیٚلہِ لَگہِ پَتہٕ گژھِ پگاہ تہِ دۄہ تہِ تَتھ جنٛگس سۭتۍ, تی حظ ژےٚ کیازِ کٔرٕتھ خاموشی. اَتھ معاملَس منٛز وَنو أسۍ کہِ سکوٗن چھُ نِکاحس منٛز, کیازِ آسہِ نہٕ سکوٗن, کیازِ آسہِ نہٕ سکوٗن. سکوٗنٕچ گارنٹی دِژ حضرت اللہ رۄبِ کایناتن فرمو, وَمِن آیاتِهِ أَن خَلَقَ لَكُم مِّن أَنفُسِكُم أَزْوَاجًا لِّتَسْكُنُوا إِلَيْهَا. یا رسول اللہ صلی اللہ علیہ وسلم, نِکاح چھِ اللہ تعالیٰ سٕنٛدِ نِشٲنی منٛز اکھ نِشٲنی, اتھ نِکاحس منٛز چھُ مےٚ تھوٚمُت یہِ سکوٗن. گویا ییٚمہِ سٕنٛدِ زندگی منٛز چھُ سکوٗن یِنہٕ وول, مگر شرط چھُس دِنۍ, بیٚیہِ چھُنہٕ کِہیٖنۍ. مال اگر کم آسہِ, رۄبن فرمو نِکاح سۭتۍ چھِ کتھ گژھان برکت, مالس گژھان برکت. رۄبن فرمو, فرمُکھ اِن یکوٗن فقرا, یا رسول اللہ صلی اللہ علیہ وسلم, تُہۍ ؤنِو پنٕنٮ۪ن اُمتِیَن, ؤنِو تُہۍ نِکاح کرن والٮ۪ن, یِمن نِکاح کرنے آسہِ, اگر تُہۍ کھوژان چھُو مالٕے چھُنہٕ, نِکاح کٔرِو. اے یقوٗن فقرا, اگر حظ تِم فقیٖر چھِ, یُگنی ہم اللہ من فضلہِ, پنٕنہِ فضلہٕ سۭتۍ کَرٮ۪کھ مالا مال حضرت اللہ. گویا نِکاح پتہٕ چھِ نِکاحس برکت تہِ کران رۄب. کۭتۍ چھِ تِم افراد یِم نِکاح برونٛٹھ اَتھٕ ٲسۍ داران, مگر خانٛدر کوٚرُکھ, نِکاح کوٚرُکھ, رٕژ گرواجِنۍ آیَکھ, یِژھ کٔر تِمن برکت رۄبہِ کایناتن, آز چھِ تِم باقین بٲگراوان. یِم تہِ یَتھ منٛز نِکاح کٔرِتھ چھِ, رۄب کٔرِنۍ تِمن سارنٕے برکت. گویا نٮ۪صفہٕ دیٖن چھُ ییٚمہِ سُنٛد مُکمل, شرط چھُس بس اتھ منٛز تھاوُن یاد کہِ بہٕ گژھٕ اللہ تعالیٰ قریٖب گژھنٕچ کوٗشِش کرُن, رۄب دیٖنَس توفیٖق. چوٗنٛکہِ یُس بہٕ خِطاب چھُس محترم شوکت صٲبس کران, یِہوے خِطاب چھُ سانہِ ہمشیرس, نِکاحس منٛز چھُ فٲیدٕ, اللہ تعالیٰ چھُ بُرٕ کامیو نِش بچاوان, اللہ تعالیٰ چھُ سانہِ چشمہٕ بچاوان, اللہ تعالیٰ چھُ بوٚڑ بوٚڑ فٲیدٕ یُس نِکاحس منٛز مےٚ گوٚو معلوم, نِکاح سۭتۍ چھُ اللہ تعالیٰ اخلاقو کِردارن منٛز انان تبدیٖلی. ییٚتہِ وٕچھو تُہۍ آز, آز چھُ فحٲشی ہُنٛد دور, آز چھُ اوریٲنیتُک دور, آز چھُ بے رہ روی ہُنٛد دور. سوشل میٖڈیا ٲسِن, پرنٛٹ میٖڈیا ٲسِن, الیکٹرانِک میٖڈیا ٲسِن, پرٛٮ۪تھ کانٛہہ وسیٖل چھُ اَسہِ آز موٗجوٗد یُس أکِس اِنسانَس برٛونٛہہ کُن چھُ پَکناوان.
آپ لوگ مطلب رات شوتی گسان کمرن مزن چھ انسان اذان مالس او نچو کمرس مز ماجہ چائی کوڑ کمرس مز دروازس گو لاک اس کے بعد کیا معلوم ہمارے والدین کو ہم کیا کر رہے ہیں اس کیا چھ یمن اس کیا چھ موبائلس پرن کران اس چھ جنت زیان کنے چھ جہنم زیان پرت اک وسیل چھ وکنس موجود یوسے کس انسانس بروئر کن چھ پکناوا مگر ضرورت اس اسس دینس کن رجوع کر اسس دین زان کھوڑ کھری چھ دینس مز کامیابی چھ دینس مز بوڑ بار چیز چھ یم نکاح کرن سے تم چھ اخلاقن مز یم سدھار مگر شرط چھ یس یم موس سن توڑ چھ نس بناوا یہ کتو اتو چھ بناوا نی یہ چھ دویو اتو بناوا اگر ماجہ سانہ اک ات مضبوط اس بیاک اس کمزور اگر یہ چوٹ بنائے تھی مگر چوٹ بنے سیوت یہ زب دون بہتن مز اک بس فجر پائے صبح نماز تو بیاک بس پاری سکون میلا روٹی نہیں بنے گی روٹی نہیں بنے گی یہ لڑکہ تم یم خاندار فجر پڑا با جماعت خاندار نے فجر پڑا با جماعت مگر خاندار وتہ نئی بج نندر ان لڑکیوں کو سکون نہیں بس دپان کان شخص اس مزن یہ صبح نندر ترائے اگر تو یہ لگنا پائی صبح نماز کوتا فضیلت بغیر نماز کوتا فضیلت کہیں ترائے نندر ممکن لوگ روزن راتس ہوشار اس گھس فجر نماز پہ نکل مگر نکاح کرتی انسان وچان ام لڑکن انسان وچان یہ کن نانی آسان اگر نانی آسان تو الگ تھلگ آسان یمن بوزن تو یمن یمن سان عزیز ناو اگر آس تہ مسلمان کام کے مسلمان نہیں ہے تو سکون کہاں سے کورن ازو نو تھی کور ازو برباد کران کی یت مجلس مزن یس کت گھس گھن سو گھس کور لو کولن سدیدہ سو گھس آسن سیوت تصاف شاپت صبح پرس بہ ونی رشتہ چی حس قبول یہ گھس ون پنہ دل سے آ مے قبول نت اگر یہ ون کہ نہ مے ویتہ رشتہ دار ست بہ کرا مگر ونکن چھ وار تہ ونس کی پت سوچ بہ لڑکی کی زندگی کو تباہ کر کے اگر انسان یہ سوچ کہ مجھے میں لڑکی سے کن کروں کہ تمس لڑکس پگہ اللہ تعالیٰ سنس دربار مزن جواب دکھا یہ کور عزت اکثر آز اس نش شکایت آز کل اکثر بوزان کہ سان ہمشیر پن گھر مزن محفوظ سن ہمشیر گھا یہ ون کہ مولی صاحب مے باسان خطرہ ات گھر سن ہمشیر گھا یہ ون تیتس کالس کتہ تم سن بے غیرت مول تیتس کالس کتہ تم سن بے غیرت بوئے یم بوئے نم مول گڑ کور تحقیق لڑکہ اصل کن مگر یتھے ریت گو نکاس اللہ تعالیٰ بچین رشتس مزن درار پی رشتس مزن لڑائی گسان پتہ سورے اس کھالان کت تس ون مولوی صاحب یہ تقدیر یہ مقدر ون ون کیا کرو اس سوری کھالان پتہ رب سی نہ یہ کورت ٹھی نکاح کر برو زہ کر اکس بیس ون کوشش یمس سے میں نکاح گسان سیت مجھے امید ان شاء اللہ شوکت صبس متعلق شوکت صبن آان ہمشیرس متعلق گڑ کنفرم کر اس کے بعد اس نے اقرار کیا ہوگا سانہ ہمشیرن آپ گڑ کنفرم کورمت اس کے بعد اس نے اقرار کیا ہوگا تیل سے ونکس نکاح مجلس مز موجود یوت نا تیوت گھس ربس منگن نکاحس مزن گھس کامیابی مل بڑ چیز سی حس یل نکاحس مزن تھی رشتس مزن تھی کامیابی مل اس گنڈ کر نکاح عقد سے کران مگر آج اکوئی گنڈ تر بس دپان نکاح گھس شروع گھن قشر پہ یہ شروع گھس نا یل گھن یہ گھس نا یل گھن کی نت اگر رت بعد ون یہ وچو تھی یہ بہت اتان ٹور تہ ونان یہ ونکس سن ہمشیر تمس کور نکاح دینی نکاح سہ دین دار خاتون با پردہ خاتون اچھو ورے کہین یل آس یہ لڑکی سے دپان رات نو رت گھت کتہ کال گو نکاح نو رت گئی رخصتی نو رت گھت تیتس کالس اس مالس نا شاہ ترومت کی تیتس کالس اس مال نے شاہ ترومت کی مے کیا ورس مز گسان یم ساتن تک چیشر پہ دپان سر پیٹ گھن سہلاب یت سر پیٹ سہلاب گو رات آئی ہمشیر سہ دپان رات دپن مے حس تک گرس مزن گڈنک سب تر درامت ٹھیک ست دہی بعد یتھ پھرسال گو پھرسال پتن نون نون رتن مزن کتیا ہفتہ آئی پریت کن ہفتس مزن اس مے پانچن دہن لایا خاندار پانچن دہن دون دہن اس بچان بس یہ سانہ نکاح حالت نت دین دار خاتون یہ خرابی کم کر آپ لوگوں نے تحقیق کیوں نہیں کی ہم نے پوچھا کیوں نہیں ہم نے معلوم کیوں نہیں کیا ہم نے لڑکے کے
دوپس یا گوبرا مے ونتا وونس کیا چھ کیا سونا وونس کیا چھ مگر یہ لڑکو چالا دوپس بس بس دای تری می چالن اس مزو تھک پا رہی نیر یہ کو بیچارا جواب یہ کو لا جواب ایسا ہوتا مسلمان چھ یوں تہ تیوت کرن کوشش دین سمجھنس اللہ تعالی دیو تیل انشاءاللہ کامیابی رب کرین یت نکس تہ کامیاب محترم شاہ کو صبر تہ کرن کامیاب رب یت نکس مزو چھ اصل محل سو گو اصل مسئلہ سو چھ مہر مہرس متعلق کر بہ شاہ کو صبر سوال ہے تکیازی پگہ گژھ اختلاف گژھن یم شاہ کو صبر چھ یوت پن کا والد صبر چھ امس موجود ماشاء اللہ تبارک اللہ ماشاء اللہ یہ واریا زیادہ رت یہ واریا زیادہ اصل اس مہرک تعلق